یتیٖم کورٮ۪ن، بے سہارٕ، بے وسیلہٕ کورٮ۪ن، غریٖب کورٮ۪ن، نمن ودن والٮ۪ن ہٕنٛزن کورٮ۪ن کر دیٖن دُنیہٕکۍ مُشکِل آسان۔ او کٲفر، مدیٖنہٕ وول، ووٚنمو بہٕ سُہ، ییٚمہِ عنوانہٕ تُہۍ بوزان چھِو، تَمہِ عنوانہٕ چھِ یہِ خوشی۔ علی بنوو خلیفہ، علی بنوو ولی، مولا میون بنوو ولی، مگر امیر المومنینس چھُنہٕ قرار کِہیٖنۍ، قرار۔ زنانہٕ کوٚرُکھ خراب، قرار۔ ووت مدیٖنہٕ۔ ییٚلہِ گرٕ ووت، ہِرسِر حضرت فاطمہ سلام کوٚرُس، ترٛٲوِس زہرا۔ دوٚپُن، ہسا، دوٚپُن، زہرا، مولے درٛاو فاطمہ زہرا احبابو۔ مےٚ کَس چھُکھ ترٛاوان؟ آے بلاے تِمن میلن یِمن نہٕ بوے آسان ووٚنمو زُو میٲنۍ قبر تُہنٛدِس اتھ بدنس قربان۔ میٲنۍ جوانی قربان، میٲنۍ چشمن یہِ بہٕ بدن حضرت زہراس۔ آے مےٚ ہسا ژےٚ مٔرِتھ برٛونٛہہ گژھ نامُبار۔ کُنہِ کُنہِ خوابہِ آسٮ۪م یِوان۔ زہرا سٕنٛدِ ناوٕ بِہِو تُہۍ پتھر، زہرا سٕنٛدِ ناوٕ بِہِو پتھر، پتھر، پتھر۔ پتھر بِہِتھ کرو نیت حضرت زہرا۔ سٲنۍ دپان، مےٚ ووٚن نا تُہنٛدِ، ییٚلہِ یہِ اعلان گوٚو رسول سُنٛد، کیٛاہ گوٚو شروٗع؟ انہِ گوٚٹ گوٚو نا انہِ گوٚٹ؟ گوٚو عالمس انہِ گوٚٹ۔ گۄڈٕ گوٚو مدیٖنس انہِ گوٚٹ۔ اگر أمۍ انہِ گوٚٹ کیٛاہ کوٚر؟ ذٲکِر۔ ٲسۍ یتھ برعکس ملخ دربان، ٲسۍ یتھ برعکس۔ کُس کرٕ وول چھُ یتھ منٛز دِل کران؟ وۄنۍ مےٚ سۭتۍ نارے کیٛاہ بہٕ ونہٕ؟ سوزان۔ تہِ ما وَس چھُ، معٲفی چھُس منٛگان۔ حضرت زہرا کٔرِن یَتھ مجلس منٛز یِم حٲضِر چھِ، مےٚ سان مےٚ گۄناہ گارس، یِمن سارنٕے کٔرِن بیمارن شفا۔ أزکِس شہیٖد سٕنٛدۍ پاس کٔرِن سٲنۍ غریٖب گرٕ آباد۔ یَتھ منٛز ہسا واریاہ غریٖب یہِ کوتاہ اوس۔ حضرت زہرا سُنٛد یہِ دوٚیِم دروازٕ چھُ سارے گژھان۔ حضرت زہرا سٕنٛدِ حقہٕ کَرِ یہِ دروازٕ کہِ برکت کٔرِن یِمن وَدن والٮ۪ن گرٕ آباد۔ اگر نہٕ بہٕ ییٚمہِ سٕنٛدِس پَتہٕ مےٚ روزِ قبرِ منٛز تَلہٕ۔ مےٚ چھِ پانٛژھ شےٚ مِنٹ۔ وۄنۍ دَپہٕ بہٕ زُو اوسمُت چھُ تۄہہِ۔ کیٛاہ وَنیو پَتہٕ نار تہٕ تالو پھوٚٹ۔ بس، امام جعفر صادق علیہ الصلوۃ والسلامس کوٚر یہِ سوال۔ ییٚلہِ امام جعفر صادقس نِش سٲیلن زہرا سُنٛد ناو ہیوٚت، امام جعفر صادق علیہ الصلوۃ والسلامن وول وۄنۍ پٮ۪ٹھ عمامہٕ۔ کوٚرُن جزا قضا بُتھِ بُتھِ۔ بہٕ اوسُس تَتہِ لگان۔ بہٕ اوسُس تَتھ کران۔ پیٚنو امام صادق پتھرے مایہِ گن۔ وۄتھرووُس دم ہیوٚت امام، دوٚپُس، "ما آگہٕ میانہِ۔ مےٚ ہیوٚت صرف ناو فاطمہ زہرا۔" دوٚپنس، میانہِ دوستہٕ، میانہِ محبہٕ، ییٚلہِ میٲنۍ بٔچ دٮ۪تھ گٔے دربارس منٛز، 4.5 گٲنٛٹن تھوٚوُکھ استاد فاطمہ۔ بس یورٕ وَنہٕ وَنہٕ۔ یورٕ وَنہٕ وَنہٕ۔ بابو، ییٚتہِ اوسُس بیٚہان۔ ساتہٕ چھِ حضرت فاطمہ، اَمہِ کوٚر باب سُنٛد کاغذ پیش۔ گواہ چھُس سۭتۍ۔ دوٚپنکھ، تۄہہِ دَپیو کاغذ اَن تہٕ بیٚیہِ اَنُن گواہ۔ یہِ گوٚو کاغذ، یہِ گوٚو گواہ۔ أکہِ لانہٕ تیٖل روٚٹ یہِ کاغذ، تیُتھ تپنہِ لورِنس لورِ اَتھ۔ سٲری وَنان، چھُنہٕ شہادت شاہ تہٕ حسنٲنۍ منصوٗر، چھُنہٕ شہادت شاہ۔ یِم چھِ سٲری۔ پتہٕ بِہِو امام حسین ناو۔ اگر یتھ مجلس منٛز کانٛہہ غریٖب کورِ مول چھُ، یُس بالکل مُشکلن منٛز چھُ، یا کانٛہہ غریٖب کورِ مول چھُ، یُس تہِ مُشکلس منٛز چھُ، حضرت زہرا سٕنٛدِ ناوٕ روزِ سُہ استاد۔ بس یِمنٕے دۄہن۔ خۄدا کٔرنو یِمن غریٖب کورٮ۪ن آباد۔ کیٛاہ کوٚرُکھ حضرت زہرا؟ سُہ کاغذ روٚٹ۔ ژھۄٹہٕ ہس، ژھۄٹہٕ ہس۔